تسلیما۔ وطن چانٮ۪ن وندے زُو سون یِکنا۔ وطن چانٮ۪ن وندے زُو سون یِکنا۔ داد گوٚو الف قدسی سون یِکنا۔ داد گوٚو الف قدسی سون یِکنا۔ سٲلِم پٔرِو، وطن چانٮ۪ن وندے زُو سون یِکنا۔ داد گوٚو الف قدسی سون یِکنا۔ ودان چھُس رٲتۍ راتس مول چانہِ۔ ودان چھُس رٲتۍ راتس مول چانہِ۔ تسلا وۄنۍ دِتم سون یِکنا۔ تسلا وۄنۍ دِتم سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ عمرِ ہُنٛد شام گوٚو کُن آہم۔ عمرِ ہُنٛد شام گوٚو کُن آہم۔ تما چھُم مرنہٕ برونٛٹھ سون یِکنا۔ تما چھُم مرنہٕ برونٛٹھ سون یِکنا۔ میانہِ نبی، دال گوٚو الف قدسی سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ دپان چھُس مرنہٕ برونٛٹھ کر وُچھتھ بہٕ۔ دپان چھُس مرنہٕ برونٛٹھ کر وُچھتھ بہٕ۔ بہٕ وۄتھرے چشم پاین سون یِکنا۔ بہٕ وۄتھرے چشم پاین سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ ملال کیازِ تھووُتھ جانان میانہِ؟ ملال کیازِ تھووُتھ جانان میانہِ؟ ترٛاوتم از ملال سون یِکنا۔ مرحبا، ترٛاوتم از ملال سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ سون تَے زَزُر ژاو لول باغس۔ سون تَے زَزُر ژاو لول باغ۔ میانہِ نبی، یہِ باغ سگناوتم سون یِکنا۔ یہِ باغ سگناوتم سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ یہِ کتھ ییٚلہِ مےٚ آسہِ کفن ووٚلمُت۔ یہِ کتھ ییٚلہِ مےٚ آسہِ کفن ووٚلمُت۔ ہمار چونُے مےٚ روزٮ۪م سون یِکنا۔ ہمار چونُے مےٚ روزٮ۪م سون یِکنا۔ دال گوٚو الف قدسی سون یِکنا۔ پیغمبرس۔ سجومُت دود چونُے چھُم مےٚ جگرس۔ میانہِ نبی بہٕ مرے دادِ چانے سون، بہٕ مرے دادِ چانے سون۔ لال گوٚو علی تتسٕے سون۔ لال گوٚو علی تتسٕے سون۔ کران عرضی چھُے شیراز قادری۔ کران عرضی چھُے شیراز قادری۔ ژور یار ہٮ۪تھ بلال سون یِکنا۔ ژور یار ہٮ۪تھ بلال سون۔ لال گوٚو علی تتسٕے سون یِکنا۔ لال گوٚو علی تتسٕے سون۔ صلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ ذی عزت سامعین کرام، بزرگو، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیر الجزا، جزاکم اللہ احسن الجزا۔ پروردگار عالمینس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین أسۍ آز یتھ جامع مسجد شریفس منٛز جمع کٔرۍ۔ حمد و ثنا پتہٕ ٲسِن بے شمار درود، بے سلام آ سرور کائنات، فخر موجودات، تاجدار مدینہ جناب رسول رحمت صلی اللہ تعالی علیہ وسلم ہٕنٛدِ ذاتِ مبارکس پٮ۪ٹھ، یِہنٛدِ عشقہٕ، یِہنٛدِ لولہٕ، یِہنٛدِ محبت أسۍ آز جمع گٔے۔ قرآن حکیمٕچ اکہِ آیہِ کریمُک اکھ جُز کوٚر مےٚ تُہنٛدِس خدمتس منٛز تلاوت۔ بسم الله الرحمن الرحيم. وأقيموا الصلاة۔ وأقيموا الصلاة۔ پروردگار عالمین فرماوان، نماز کٔرِو قٲیِم۔ نماز کٔرِو۔ شاباش، زٕ وَنو، جواب دِیِو۔ پروردگار عالمین کیٛاہ وَنان؟ نماز کٔرِو قٲیِم۔ أسۍ کرو عرض، اے رب ذوالجلال، ژٕ چھُکھ اَسہِ حُکُم دِوان کہِ نماز کٔرِو قٲیِم۔ أسۍ کرو عرض، رۄبا، أسۍ کرو نماز قٲیِم، نماز دِکھا ژٕ کینٛہہ؟ أسۍ کرو عرض، اے رۄبا، أسۍ کرو نماز ادا، ژٕ دِکھا کینٛہہ؟ أسۍ اِنسانس چھُنہٕ نماز رۄب سٕنٛدِ طرفہٕ فرض۔ یہِ چھِ چاہے زٔنۍ ٲسِن، چاہے مرد ٲسِن، بالغ سپدیو، چاہے زٔنۍ، چاہے مرد، أمِس پٮ۪ٹھ چھِ نماز گژھان فرض۔ أمِس پٮ۪ٹھ چھِ نماز گژھان فرض۔ سمجھِو۔ یہِ چھِ رۄب سٕنٛدِ طرفہٕ أکِس اِنسانس نماز نکھٕ والٕنۍ۔ یِتھ پٲٹھۍ أکِس اِنسانس، کٲنٛسہِ اِنسان سُنٛد قرض چھُ آسان، أمِس چھُ یہِ کُنہِ تہِ حالتس منٛز نکھٕ والُن۔ یِتھے پٲٹھۍ چھِ نماز رۄب سُنٛد حُکُم پننٮ۪ن بندن، اے میانیو بندو، نماز پٔرِو۔ یعنی یہِ تۄہہِ مےٚ ووٚنمُت، یہِ قرض وٲلِو نکھٕ۔ کیٛاہ؟ توجہ تھٲیِو۔ یہِ قرض وٲلِو نکھٕ۔ اگر کٲنٛسہِ اِنسانس دُنیاہس منٛز کٲنٛسہِ اِنسان سُنٛد قرض چھُ آسان، أمِس کۭژاہ فِکر آسان؟ دِیوا جواب۔ واریاہ۔ واریاہ فِکر چھِ أمِس آسان، مےٚ ہسا چھُ قرض نکھٕ والُن۔ کاش اِنسانس یہِ فِکر روزِ ہے، مےٚ چھُ رۄب سٕنٛدِ طرفہٕ حُکُم، نٮ۪ماز پَر، یہِ چھُ اکھ قرض، یہِ چھُ نکھٕ والُن۔ اَمِچ فِکر چھَنہٕ اَسہِ۔ تھٲیِو دھیان، اَمِچ فِکر چھَنہٕ اَسہِ۔ أسۍ کرو عرض، اے رۄبا، اگر أسۍ دُنیہکٮ۪ن اِنسانن ہُنٛد قرض نکھٕ والان چھِ، تِم نہ حظ چھِ اَسہِ کِہیٖنۍ دِوان۔ یِتھ پٲٹھۍ تارو تۄہہِ فِکرِ؟ کٲنٛسہِ اِنسانَس دَپو تۄہہِ منٛز رۄپیہِ 1000 دِ مےٚ تامَتھ، مےٚ چھُ ضروٗرت۔ ریٚتۍ، دۄیہِ ریٚتۍ، وُہٕرۍ، أمِس چھُ مےٚ نکھٕ والُن۔ ییٚلہِ مےٚ أمِس یہِ دیُت، ؤنِو، یہِ دِیہِ مےٚ اورٕ کینٛہہ بیٚیہِ؟ ما دی؟ اگر کُنہِ ساتہٕ أمِس سۭتۍ تیزر گوٚو، خبر یہِ ما ہیٚکہِ تانہٕ دِتھ۔ اگر نہٕ مےٚ تَمہِ ساتہٕ دِتیاوٕے، خبر فاقہٕ ما لگہِ ہے۔ یہِ چھُ دُنیاہَس منٛز اِنسان ہُنٛد قرض اگر نکھٕ والو۔ مگر اگر رۄب سُنٛد قرض نکھٕ والو، یعنی نماز، کیٛاہ پرو؟ نماز۔ توجہ تھٲیزیو۔ اگر نماز نکھٕ والو، یہِ چھُنہ قرض اِنسانَس، یہِ چھُ نکھٕ والُن، چاہے مرد ٲسِن، چاہے، أسۍ کرو عرض۔ اے پروردگارا، دُنیہکٮ۪ن لوٗکن ہُنٛد قرض أسۍ چھِ نکھٕ والان، تِم نہ حظ چھِ کِہیٖنۍ دِوان۔ بس رۄبا، اگر یہِ چون قرض نکھٕ والو، ژٕ دِکھا کینٛہہ؟ ژٕ دپان رۄب، ژٕ یی مےٚ کُن اکھ قدم، بہٕ یِم ژےٚ کُن 10 قدم۔ سبحان اللہ۔ ژٕ یی مےٚ کُن؟ جواب، جواب۔ ژٕ یی مےٚ کُن؟ بہٕ یِم ژےٚ کُن؟ پروردگارا، بیٚیہِ تہِ دِکھا کینٛہہ؟ فرمو رسول رحمت صلی اللہ علیہ۔ ییٚمہِ ساتہٕ حضور صلی اللہ علیہ وسلم ناو مبارک ٲسۍ پران، تھدِ ٲسۍ پران صلی اللہ علیہ وسلم۔ حضرت نبی رحمت صلی اللہ علیہ وسلم فرمو، سٲلمو کھۄتہٕ بوٚڑ کنجوٗس چھُ سُہ اِنسان، بخیل چھُ سُہ اِنسان، ییٚمِس اِنسانس نِش میٲنۍ ذِکر آیہِ کرنہٕ پتہٕ پوٚرُن نہٕ میٲنِس ذاتس پٮ۪ٹھ درود۔ پروردگارا، ژٕ کیٛاہ دِکھ؟ دپان، تۄہہِ ؤنۍ پانے رسول رحمت صلی اللہ علیہ وسلم، کیٛاہ دِیِو پروردگار؟ أسۍ پرٛژھو ٹٲٹھِس نبی صلی اللہ علیہ وسلم۔ سانہِ محبوب صلی اللہ تعالیٰ علیہ وسلم، اگر أسۍ یہِ قرض نکھٕ والو، اَسہِ دِیا پروردگار کینٛہہ؟ فرمو رسول رحمت صلی اللہ علیہ وسلم، من حافظ علیہا، ییٚمۍ اِنسانن اتھ نمازِ کٔر حفاظت، ییٚمۍ اِنسانن نمازِ حفاظت۔ زون تھوٚو، محبت سان دِیِو گۄڈٕ جواب۔ ییٚمۍ اِنسانن نماز کٔر حفاظت، یعنی یِم پانٛژھ نماز آیس رۄب سٕنٛدِ طرفہٕ حُکُم، یِم چھے ادا کرنہِ۔ فرمو نبی رحمت صلی اللہ علیہ وسلم، ییٚمۍ اِنسانن یِمن پانٛژن نمازن کیٛاہ کٔر؟ حفاظت کٔرن، یعنی پانٛژھ نماز پرن۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تمہِ خٲطرٕ کیٛاہ فرمو؟ کانت لہ نورا و برہانا و نجاتا یوم القیامہ۔ فرمووُکھ، تٔمِس اِنسان سٕنٛدِ خٲطرٕ چھُ قیامتٕکۍ دۄہ نوٗر۔ سبحان اللہ۔ دُنیہکِس اِنسان سُنٛد قرض والٮ۪کھ نکھٕ، سُہ دی نہٕ کینٛہہ۔ اگر تٔمِس سۭتۍ لڑٲے گٔے، سُہ دی اورٕ تانہٕ۔ مگر اگر رۄب سُنٛد یہِ قرض نکھٕ والو، پروردگار عالمین سُنٛد حبیب فرمان، پروردگار دی قیامتٕکۍ دۄہ أمِس اِنسانس نوٗر۔ سبحان اللہ۔ کیٛاہ کرٮ۪س عطا؟ نوٗر کرٮ۪س پروردگار عطا۔ و برہانا، بیٚیہِ کرٮ۪س پروردگار قیامتٕکۍ دۄہ اکھ دلیل عطا۔ و نجاتا یوم القیامہ، قیامتٕکۍ دۄہ دِیَس پروردگار عالمین نجات۔ یہِ گوٚو ییٚمۍ پروردگار عالمین سُنٛد قرض نکھٕ وول، یہِ میلہِ تٔمِس۔ مگر ییٚمۍ اِنسانن یہِ نکھٕ وول نہٕ کینٛہہ، ییٚمۍ نہٕ حفاظت رۄب سٕنٛدِس حُکمس کٔر کینٛہہ، تتھ کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلم؟ ومن لم یحافظ علیہا، ییٚمۍ اِنسانن حفاظت کٔر کینٛہہ۔ ییٚمۍ اِنسانن نہٕ، تَلہٕ حض محبت سان دِیِو اَکہِ لَٹہِ جواب، ییٚمۍ اِنسانن نہٕ حفاظت کٔر کینٛہہ۔ ییٚلہِ جواب چھِنہ اورٕ دِوان، اَمہِ سۭتۍ چھُ حدیث مُبارک روزان یاد۔ اَسہِ کیٛاہ بوٗز تَتہِ؟ ییٚلہِ أسۍ ییٚتہِ چھِنہ اَکہِ کَن بوزان، بیٚیہِ کَن ترٛاوان۔ نٮ۪برٕ کَنۍ اگر أمِس وَنو نا، أمِس سامعیٖنَس، بوزَن وٲلِس، تَلہٕ کیٛاہ اوس تَتہِ مولوی صٲب وَنان؟ ژےٚ چھیا پَے واز کیٛاہ پوٚر مولوی صٲبَن؟ تَلہٕ کیٛاہ ووٚنُن؟ مےٚ نَے یادٕے۔ کیٛازِ أمِس چھَنہٕ عناصر ییٚتہِ آسان، أمِس چھُ دٮ۪ماغ بیٚچھان آسان۔ لہذا محبت سان ٲسِو حدیث مُبارک بوزان۔ ییٚلہِ نہٕ أسۍ محبت سان بوزو نا، أسۍ چھِنہٕ عمل تہِ کران۔ کیٛاہ فرموو رسول رحمت صلی اللہ علیہ وسلم؟ ومن لم يحافظ عليها لم تكن له نورا وبرهانا ونجاة۔ فرمووُکھ، ییٚمۍ اِنسانن حفاظت نماز کٔر کینٛہہ، تٔمِس آسہِ نہٕ قیامتُک دۄہ نوٗر کینٛہہ۔ تٔمِس آسہِ نہٕ، نہ آسہِ تٔمِس قیامتُک دۄہ کانٛہہ دٔلیٖلٕے، نہ آسہِ تٔمِس قیامتُک دۄہ نجاتٕے۔ بیٚیہِ کیٛاہ فرموو؟ وكان يوم القيامة مع قارون وفرعون۔ فرمووُکھ، یہِ قیامتُک دۄہ قارونس سۭتۍ تُلنہٕ۔ استغفر اللہ، کٔمِس سۭتۍ؟ قارونس سۭتۍ۔ وفرعون، بیٚیہِ کٔمِس سۭتۍ؟ فرعونس سۭتۍ۔ وهامان، بیٚیہِ ہامانس سۭتۍ۔ وأبي بن خلف، بیٚیہِ اُبی ابن خلفس سۭتۍ قیامتُک دۄہ تُلنہٕ۔ استغفر اللہ۔ وٕچھِو، ییٚلہِ اِنسان مسجد کُن یِوان چھُ، ییٚلہِ اِنسان نماز پران چھُ، أمِس چھُ پروردگار عالمین بے شمار پنٕنۍ انعامات عطا کران۔ فرمو، تُہُنٛد تہِ میٲنۍ غمخوار جناب رسول رحمت حج بھایو صلی اللہ علیہ، کیٛاہ فرمووُکھ؟ إذا كبر العبد، إذا كبر العبد للصلاة۔ فرمووُکھ، ییٚلہِ اِنسان نمازِ ہٕنٛدِ خٲطرٕ چھُ پران اللہ اکبر، کیٛاہ کران؟ اللہ اکبر۔ اللہ اکبر۔ إذا كبر العبد للصلاة، ییٚلہِ اِنسان اللہ اکبر کران نمازِ ہٕنٛدِ خٲطرٕ، يقول الله تعالى للملائكة ارفعوا۔ فرمووُکھ، پروردگار عالمین چھُ ملکن ونان۔ کٕمن؟ ملکن۔ ملکن۔ ملکن کیٛاہ چھُ ونان پروردگار عالمین؟ ارفعوا ذنوب عبدي عن رقبته۔ حتى يعبدني طاهرا۔ اے میانیو فرشتو، اے میٲنۍ بندن لٲج نہ نماز پرٕنۍ۔ اے میٲنۍ بندن لٲج نماز پرٕنۍ۔ پروردگار، اسہِ کیٛاہ چھُ کرُن؟ رب چھُ فرماوان، اے میانیو فرشتو، یِم أمِس یِم گۄناہ چھِ نا، تلا یِم تُلۍتو أمِس یِم سٲلِم گۄناہ تھوٚد۔ کر سبحان اللہ۔ وٕچھ رب کوتاہ مہربان۔ اے فرشتو، تلا یِم گۄناہ تُلِو أمِس سٲلِم گردِنۍ پٮ۪ٹھ تھوٚد۔ کیٛاہ تُلِس؟ گردِنۍ پٮ۪ٹھ تھوٚد۔ یا کر یہِ میٲنۍ عبادت رٕتۍ پٲٹھۍ۔ کیٛاہ کر؟ رٕتۍ پٲٹھۍ۔ یا کر یہِ میٲنۍ عبادت رٕتۍ پٲٹھۍ۔ نمازا پرِ اصل پٲٹھۍ۔ یِم گۄناہ تُلِوس۔ سٲلِم ؤنِو، یِم گۄناہ تُلِوس۔ یہِ روزِ وۄنۍ حدیث یاد، دِیِو جواب۔ یِم گۄناہ تُلِوس۔ فتأخذ الملائكة الذنوب كلها۔ فرمووُن، فرشتہٕ ہسا چھِ أمۍ سٕنٛدۍ یِم سٲلِم گۄناہ تھوٚد تُلان۔ کیٛاہ تُلان؟ ؤنِو جوانو، اگر وتہِ پٮ۪ٹھ بیٚہمو، أکِس اکھ سٕنٛز مناوٲنی کرو، اگر وانہٕ تھرن پٮ۪ٹھ بیٚہمو، أکِس اکھ سٕنٛز مناوٲنی کرو، ؤنِو تتہِ یی نا یِم گۄناہ تھوٚد تُلنہٕ؟ کِنہٕ ییٚلہِ تُہۍ بانگ بوٗزِو، حی علی الصلاۃ، تُہۍ یِیِو نماز کُن، ؤنِو تَمہِ ساتہٕ کِنہٕ ییٚمہِ ساتہٕ غیبت لاگو کٲنٛسہِ ہٕنٛز کرٕنۍ؟ کٔمۍ سٕنٛز؟ ییٚمہِ ساتہٕ ژٕ نماز کُن یِکھ، اللہ اکبر کرکھ، یِم گۄناہ یِن چٲنۍ تھوٚد تَمہِ ساتہٕ تُلنہٕ، نہ کہِ ییٚلہِ ژےٚ بانگ گژھی، حی علی الصلاۃ، حی علی الفلاح، ژےٚ نا چھُے تَمہِ ساتہٕ وانہٕ تھرس پٮ۪ٹھ بِہُن۔ أکِس اکھ سٕنٛز مناوٲنی چھے نہٕ تَمہِ ساتہٕ کرٕنۍ کینٛہہ۔ ژےٚ کیٛاہ چھے کٲم کرٕنۍ؟ ژےٚ چھے سونٛچُن یی، بہٕ أمۍ دوٚپ، حی علی الصلاۃ، وَل سا نماز کُن، حی علی الفلاح، وَل سا کامیٲبی کُن۔ کُکُن گژھو وۄنۍ؟ ؤنِو سٲلِم۔ ییٚلہِ وۄنۍ نماز کُن گژھو، ییٚلہِ وۄنۍ نماز لاگو پرٕنۍ، پروردگار دِوان بنٛدٕ فرشتن حکم، فرشتو، یِم أمِس گۄناہ چھِو نا، یِم تُلِو تھوٚد۔ آہا، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ گۄناہ تُلُس تھوٚد، یوٚتامَتھ یہِ میٲنۍ عبادت کرِ رٕتۍ پٲٹھۍ۔ فرمووُکھ فرشتہٕ، یہِ سٲلِم گۄناہ أمِس بنٛدٕ سٕنٛدۍ تھوٚد تُلان۔ فرماوان، فَإِذَا فَرِغَ الْعَبْدُ مِنَ الصَّلَاةِ، فرمووُکھ، ییٚلہِ وۄنۍ اِنسان مۄکلاوان نماز چھُ پٔرِتھ، ییٚلہِ وۄنۍ اِنسان مۄکلاوان، زُو وَنو پَنُن تھدِ وقتس جواب، ییٚلہِ وۄنۍ اِنسان مۄکلاوان، ییٚلہِ وۄنۍ اِنسان مۄکلاوان نماز پٔرِتھ، تقول الملائکۃ، فرماوان، یِم فرشتہٕ چھِ رۄب سٕنٛدِس بارگاہس منٛز عرض کران، یا ربنا، اے سانہِ پروردگارا، اے سانہِ پروردگارا، انعیدھا علیہ، اے پروردگارا، کیٛاہ أسۍ ترٛاووا أمِس یِم گۄناہ وۄنۍ واپس یتھ پھیٚکِس پٮ۪ٹھ؟ کیٛاہ؟ خدایا، ییٚمۍ مۄکلٲو وۄنۍ نماز پٔرِتھ، ژےٚ دِتیٛاوُتھ حُکُم وۄنۍ برٛونٛہہ کہِ أمِس تُلِو سٲلِم گۄناہ تھوٚد۔ رۄبا، أمۍ مۄکلٲے وۄنۍ نماز پٔرِتھ، وۄنۍ ترٛاوہوسا گۄناہ واپس؟ فرماوان پروردگار کیٛاہ چھُ فرمان؟ فیقول اللہ تعالیٰ یا ملائکتی لا یلیق بکرمی الا العفو۔ اے میانیو فرشتو، میٲنۍ شان چھنہٕ یہِ کینٛہہ کہِ بہٕ دِمہو تۄہہِ حُکُم کہِ میٲنِس بنٛدٕ سٕنٛدۍ گۄناہ تُلِو تھوٚد، وۄنۍ ترٛٲیِو یہِ واپس۔ نہ، نہ، میٲنۍ شان چھنہٕ یہِ کینٛہہ۔ پروردگارا، تیٚلہِ کیٛاہ؟ وقد غفرت خطایا۔ اے میانیو فرشتو، مےٚ کوٚر أمِس گۄناہن مغفرت۔ مےٚ کوٚر أمِس، مےٚ کوٚر أمِس یِمن گۄناہن مغفرت۔ ؤنِو میانیو جوانو، گۄناہ کتہِ گژھن وۄنۍ معاف؟ رۄب سٕنٛدِس۔ تھدِ ؤنِو، رۄب سٕنٛدِس۔ ییٚلہِ تُہۍ رۄب سٕنٛدِس دربارس منٛز یِیِو، گۄناہ گژھن معاف۔ ییٚلہِ گۄناہ معاف گژھن، اِنسان بنہِ پاک۔ کیٛاہ بنہِ؟ پاک۔ اِنسان بنہِ پاک۔ ییٚلہِ اِنسان پاک بنیو، ییٚلہِ وۄنۍ اِنسان پاک بنیو، أمِس کتھ سۭتۍ وۄنۍ لگہِ مزٕ؟ پٲکی سۭتی لگہِ نا؟ أمِس لگہِ پٲکی سۭتی مزٕ۔ پاک کیٛاہ چھُ؟ پاک چھُ قرآن۔ پاک چھُ قرآن۔ أمِس لگہِ قرآن وٕچھنس مزٕ۔ کیٛازِ فرمو رسول رحمت، تھدِ پٔرِو صلی اللہ علیہ وسلم، فرمو ییٚلہِ اِنسان صُبحن سُلہِ چھُ وۄتھان، ییٚلہِ اِنسان صُبحن، اے میانیو صحابو، ییٚلہِ اِنسان صُبحن سُلہِ چھُ وۄتھان، یہِ نا چھُ آبہٕ سۭتۍ بُتھ چھلان یا چھُ نوٗرٕ سۭتۍ بُتھ چھلان؟ کمہِ سۭتۍ؟ مگر اسہِ کیٛاہ باسان، اسہِ چھوٚل؟ مگر نبی تاجدار صلی اللہ علیہ وسلم فرمو، اِنسان یُس صُبحن سُلہِ وۄتھان، یہِ چھُ کمہِ سۭتۍ بُتھ چھلان؟ ؤنِو، ؤنِو سٲلِم، یہِ کمہِ سۭتۍ بُتھ چھلان؟ فرمووُکھ، یہِ چھُ نوٗرٕ سۭتۍ بُتھ چھلان۔ ؤنِو، ییٚلہِ أمۍ پلکس کٔر، ٲسس منٛز کیٛاہ گوٚو؟ جواب دِیِو، کیٛاہ گوٚو؟ نوٗر گوٚو ٲسس منٛز۔ ییٚلہِ أمۍ نستہِ آب کوٚر، نوٗر۔ ییٚلہِ أمۍ رویس آب موٚتھ، نرٮ۪ن، مسا کوٚرُن کھور، ؤنِو کَمہِ سۭتۍ؟ نوٗرٕ سۭتۍ۔ ؤنِو أمِس اِنسان سٕنٛدٮ۪ن أچھَن منٛز کیٛاہ گژھِ؟ أمۍ سٕنٛدِس رویَس منٛز کیٛاہ گژھِ؟ ییٚلہِ وۄنۍ یہِ صُبحن سُلہِ سُلہِ وۄتھِ نا جوانو، أمِس آیہِ یہِ نوٗرٕے اَتہِ، یہِ دَپہِ بہٕ وٕچھٕ نہٕ غلط کینٛہہ، کیٛازِ مےٚ چھُ أچھَن منٛز۔ آ، یہِ ترٛایہِ قرآنَس نظر۔ ییٚلہِ وَتہِ پَکہِ، اگر کوٗر آسہِ وَتہِ پَکان، یہِ دَپہِ، یہِ چھِ میٛٲنۍ بیٚنہِ۔ اگر کانٛہہ زٔنۍ آسہِ بٕتھِ پَکان، یہِ دَپہِ، یہِ چھِ میٛٲنۍ موج۔ اگر کانٛہہ بُزرگ بٕتھِ آسہِ پَکان، أمِس تہِ کَرِ أمِس عزت۔ کیٛازِ؟ أچھَن منٛز چھُ۔ آ، أچھَن منٛز چھُ۔ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم فرمو، او میٛانیو یارو، او میٛانیو جانہِ سارو، یُس وۄنۍ صُبحن ژیٖرۍ وۄتھان چھُ۔ کیٛاہ چھُ وۄتھان؟ فرمووُکھ، سُہ اِنسان چھُنہٕ وۄنۍ آبہٕ سۭتۍ بُتھ چھلان کینٛہہ، سُہ چھُ پننہِ پِشاب سۭتی بُتھ چھلان۔ کَمہِ سۭتۍ؟ پننہِ پِشاب سۭتۍ۔ سُہ حظ چھُ پِشاب سۭتی بُتھ چھلان۔ یُس وۄنۍ اِنسان صُبحن ژیٖرۍ ووٚتھ، کیٛاہ ووٚتھ؟ ژیٖرۍ۔ تھدِ ؤنِو، کیٛاہ ووٚتھ؟ ژیٖرۍ۔ ؤنِو، ییٚلہِ أمۍ پِشاب سۭتی بُتھ چھوٚل، بُتھِس منٛز کیٛاہ گٔے؟ گنٛدگی گٔے نا بُتھِس منٛز؟ ییٚلہِ وۄنۍ أمِس بُتھِس منٛز گنٛدگی گٔے، أمِس کیٛاہ یی اَتہِ؟ گنٛدگی۔ أمِس یی اَتہِ گنٛدگی۔ أمِس لگہِ مَزٕ بُرٕ وٕچھنَس۔ ہاں؟ أمِس لگہِ مَزٕ بُرٕ بوزنَس۔ یہِ تہِ کَنَس منٛز اِیر فون تہٕ بیٚیہِ ریکارڈ بوزنہِ۔ مگر یُس اِنسان صُبحن سُلہِ آسہِ ووٚتھمُت، أمۍ آسہِ نا مسا کوٚرمُت، أمۍ آسہِ یِمن، اَمہِ نوٗرٕ سۭتۍ آسہِ یِمن کَنَن منٛز تہِ أمۍ اۄنٛگجہِ ترٛامژٕ۔ أمِس ییٚلہِ بوزِ، یہِ بوزِ قرآن، یہِ بوزِ نعتِ شریٖف، یہِ بوزِ رٕتۍ رٕتۍ تبلیغ، یہِ دَپہِ، مےٚ گژھِ کُنہِ کانٛہہ تبلیغا گژھُن، ییٚمہِ سۭتۍ مےٚ نصیحت سپدِ، ییٚمہِ سۭتۍ مےٚ ہدایت گژھِ۔ لیکن ییٚلہِ یہِ شرط چھُ تَتھ، ییٚلہِ یہِ صُبحن، سٲلِم ؤنِو، ییٚلہِ یہِ صُبحن سُلہِ وۄتھِ، أمِس گژھِ أچھَن منٛز نوٗر، أمِس گژھِ رویَس منٛز نوٗر، أمِس یی پانَے مول تہِ اَتھِ، أمِس یی پانَے بیٚنہِ تہِ اَتھِ، أمِس یی پانَے موج تہِ اَتھِ، أمِس یی پانَے زیُٹھ تہِ اَتھِ۔ لہذا جوانو، انشاءاللہ کروا کوٗشِش صُبحن وۄتھو سُلہِ سُلہِ۔ انشاءاللہ الرحمن، فرمو نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، اکھ جماعت آسہِ قیامتٕکۍ دۄہ، اکھ جماعت آسہِ قیامتٕکۍ دۄہ، یِہِنٛدۍ روے آسن چمکان تارکن ہٕنٛدۍ پٲٹھۍ۔ سبحان اللہ۔ یِہِنٛدۍ روے آسن چمکان، یِہِنٛدۍ روے آسن چمکان تارکن ہٕنٛدۍ پٲٹھۍ۔ فرموو نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، فرشتہٕ ونن یِمن، کٕمن؟ اتھ جماعتس۔ اے لوٗکو، اَسہِ ؤنِو نا تۄہہِ کیٛاہ عمل ٲسوٕ کٔرمٕژ دُنیاہَس اندر، تُہٕنٛدۍ روے چھِ چمکان تارکن ہٕنٛدۍ پٲٹھۍ۔ اے فرشتو، اَسہِ دِیِو نا جواب، تُہٕنٛدۍ یِم روے چھِ چمکان تارکن ہٕنٛدۍ پٲٹھۍ، تۄہہِ کۄس عمل ٲسوٕ دُنیاہَس اندر کٔرمٕژ؟ فرمان، یِم ؤنِن، اَسہِ ہسا ٲس اکھ عمل کٔرمٕژ۔ اَسہِ ہسا ٲس اکھ عمل کٔرمٕژ۔ ؤنِو سا، کیٛاہ عمل ٲسوٕ کٔرمٕژ؟ دَپان، یِم دَپن یِمن، ییٚلہِ أسۍ بانٛگ ٲسۍ بوزان۔ ییٚلہِ أسۍ؟ سٲری ؤنِو، سٲری ؤنِو۔ ییٚلہِ أسۍ بانٛگ ٲسۍ بوزان، أسۍ ٲسۍ ترٛاوان سٲلِم کینٛہہ یَکھ طرف، أسۍ ٲسۍ لاگان نٮ۪مازِ ہِنٛدِ خٲطرٕ وضوٗ کَرُن۔ سبحان اللہ۔ ہے، یا چھُ رۄبہٕ سٕنٛدِس قرض نکھٕ والنس اجر۔ اگر دُنیہکٮ۪ن لوٗکن ہُنٛد قرض نکھٕ والکھ، اگر اَمہِ سۭتۍ کُنہِ ساتن تیز کلٲمی گٔے، یہِ ما دِیہِ تَمہِ ساتن پامہٕ، یہِ ما دِیہِ تَمہِ ساتن طعنہٕ؟ اگر نہٕ مےٚ دِتیٛاوُے تَمہِ ساتن کھیٚیہِ کینٛہہ کیٛاہ؟ لیکن رۄب چھُے رِزق تہِ عطا کران۔ رۄب چھُے دَپان، ژٕ وال یہِ قرض نکھٕ، یعنی نٮ۪ماز پَر۔ وَلہٕ بہٕ ہاوَے بہٕ کیٛاہ دِمَے۔ بہٕ نا دِمَے نہٕ پامہٕ کینٛہہ، بہٕ کَرَے گۄناہ تہِ معاف۔ بہٕ دِمَے دُنیاہَس منٛز بے شُمار نعمت۔ قیامتٕکۍ دۄہ ہسا کَرَے نوٗر تہِ عطا۔ قیامتٕکۍ دۄہ چمکاوَے روے تہِ، مگر وجہ چھُ ییٚلہِ ژٕ قرض والکھ۔ یہِ چھُنہٕ معاف، نہ چھُ یہِ زَنی معاف، نہ چھُ یہِ مردس۔ کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلم؟ اکھ جماعت آسہِ قیامتٕکۍ دۄہ، یِہِنٛدۍ روے آسن چمکان تارکن ہٕنٛدۍ پٲٹھۍ۔ یاد تھٲیِو، کَمِکۍ پٲٹھۍ؟ یِہِنٛدۍ روے آسن گژھن چمکان تارکن ہٕنٛدۍ پٲٹھۍ۔ فرمووُکھ فرشتہٕ ونن یِمن، اسہِ ؤنِو کیٛاہ عمل ٲسوٕ دُنیاہس منٛز کٔرمٕژ؟ یِم دپن، اسہِ ٲس اکھ عمل کٔرمٕژ، ییٚلہِ أسۍ بانگ بوزان ٲسۍ۔ ییٚلہِ أسۍ بوزان ٲسۍ، حی علی الصلاۃ، ول سا نمازِ کُن، حی علی الفلاح، ول سا کامیٲبی کُن۔ ییٚلہِ أسۍ بوزان ٲسۍ، الصلاۃ خیر من النوم، ہے، نماز ہسا چھے نِندرِ کھۄتہٕ بہتر۔ ییٚلہِ آواز أسۍ بوزان ٲسۍ، أسۍ ٲسۍ ترٛاوان سٲلِم کینٛہہ یک طرف، أسۍ ٲسۍ آرام تہِ ترٛاوان یک طرف، أسۍ ٲسۍ کاربار تہِ ترٛاوان یک طرف، أسۍ ٲسۍ لاگان نمازِ ہٕنٛدِ خٲطرٕ وضوٗ کرُن۔ أسۍ ٲسۍ لاگان، أسۍ ٲسۍ نہٕ بدل کانٛہہ کٲم کران پتہٕ کینٛہہ، أسۍ ٲسۍ لاگان نمازِ ہٕنٛدِ خٲطرٕ وضوٗ کرُن۔ یِمن کیٛاہ کرِ پروردگار قیامتُک دۄہ؟ وۄنۍ چمکایکھ تارکن ہٕنٛدۍ پٲٹھۍ۔ فرمووُکھ، بیٛاکھ جماعت آسہِ قیامتُک دۄہ۔ بیٛاکھ جماعت آسہِ قیامتُک دۄہ۔ فرمووُکھ، یِہِنٛدۍ روے آسن چمکان زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ سبحان اللہ۔ پروردگار اسہِ تُلکھ نہٕ تِمنٕے۔ آمین۔ یِہِنٛدۍ روے آسن چمکان۔ دِیِو اکھ جواب، یِہِنٛدۍ روے آسن چمکان زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم فرموو، فرشتہٕ پرٛژھن یِمن قیامتُک دۄہ، اے لوٗکو، اسہِ ؤنِو سا، تۄہہِ کُس جماعت چھو؟ تُہٕنٛدۍ روے چھِ چمکان زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ تُہٕنٛدۍ روے چھِ چمکان زوٗنہِ ہٕنٛدۍ پٲٹھۍ۔ تۄہہِ کیٛاہ عملہ ٲسوٕ دُنیاہَس منٛز کٔرمٕژ؟ فرمان، یِم دِیَن یورٕ جواب، اَسہِ ہسا سۄ عمل کٔرمٕژ، اَسہِ ہسا اوس آسان تھوٚومُت بانگہِ برونٛٹھٕے وضوٗ کوٚرمُت کٔرِتھ نٮ۪مازِ ہٕنٛدِ خٲطرٕ۔ کَمہِ خٲطرٕ؟ نٮ۪مازِ خٲطرٕ۔ بانگہِ برونٛٹھٕے اوس آسان اَسہِ وضوٗ تھوٚومُت کٔرِتھ۔ کَمہِ خٲطرٕ؟ نٮ۪مازِ خٲطرٕ۔ ؤنِو، یُس وۄنۍ یہِ رۄب سُنٛد یہِ کرُن نکھٕ تٔمۍ سُنٛدُے روے چمکیٛاہ قیامتٕکۍ دۄہ کِنہٕ یُس سڑکہِ پٮ۪ٹھ أتی بیٚہہِ؟ تٔمۍ سُنٛدُے چمکیٛاہ یُس صُبحن سُلہِ سُلہِ وۄتھِ، کِنہٕ تٔمۍ سُنٛد چمکہِ یُس صُبحن آفتاب کھٔسِتھ وۄتھِ نِندرِ؟ کٔمۍ سُنٛد چمکہِ؟ کروا کوٗشِش انشاءاللہ؟ انشاءاللہ۔ جوانو، تُہۍ چھِو دپان، فلٲنی چیٖزس منٛز چھُ مزٕ، فلٲنی چیٖزس منٛز چھُ مزٕ، ریکارڈ بوزنس منٛز چھُ مزٕ، یتھ چیٖزس منٛز چھُ مزٕ۔ رۄب سُنٛد قسم، یوٗتاہ مزٕ چھُ رۄب سٕنٛدِس عبادتس منٛز، یوٗتاہ مزٕ نبی سٕنٛدِس عشقس منٛز چھُ، تیوٗتاہ مزٕ چھُنہٕ کُنی منٛز۔ مےٚ ؤنِو جوانو، نبیَس ہیوٗ چھا بیٚیہِ تہِ کانٛہہ خوٗبصوٗرت؟ تلا ؤنِو۔ ہاں؟ ییٚتہِ صدیق اکبر آو نبی سٕنٛدِس رویس چھُ وٕچھان، دَپان، میانہِ نبی، مےٚ گٔژھ نہٕ کِہیٖنۍ کٲم آسٕنۍ۔ مےٚ نہ حظ گوٚژھ میانہِ محبوب کِہیٖنۍ آسُن کرُن۔ صدیق اکبر، تیٚلہِ کیٛاہ گوٚژھُے آسُن کرُن؟ دوٚپُن، النظر الی وجہک۔ ٹاٹھہِ نبی، 24 گٲنٛٹہٕ وٕچھِ ہا یہِ دُعا رویہِ مُبارکس۔ ہے، ییٚتہِ مصعب بن عمیر دۄہ لباس اوس دۄہس بدلاوان۔ ییٚلہِ اکھ نظر پیٚیَس نبی سٕنٛدِس رویس کُن، آہا، فدا گوٚو نبی تاجدارس پتہٕ پتہٕ۔ جوانو، تِمن دُنیہکٮ۪ن یِمن ہیٖروَن پتہٕ چھُکھ ژٕ لوٚگمُت، یِم آسن قیامتہٕ دۄہ جہنم کِس ژٔکِس۔ کیازِ نبی رحمت صلی اللہ تعالیٰ علیہ وسلم فرموو، یُس انسان رٕژ کانٛہہ کٲم کرِ، کیٛاہ کرِ؟ رٕژ کانٛہہ کٲم کرِ۔ فرمووُکھ، اگر باقٕے لوٗکھ پتہٕ یہِ رٕژ کٲم لاگن کرٕنۍ، ہا؟ ییٚمۍ گۄڈٕنیتھ کٔر، باقٕے لوٗکھ یہِ کٲم یہِ رٕژ کرن، فرمووُکھ، ہُمن ہُنٛد ثواب چھُ یِوان ییٚمِس تہِ لیکھنہٕ۔ سبحان اللہ۔ أمِس چھِ یِوان، یِمن چھَنہٕ کٔمی گژھان کینٛہہ۔ فرمووُکھ، ییٚمۍ اِنسانن کانٛہہ گۄنہٕچ کٲم کٔر، کیٛاہ کٔرٕن؟ گۄنہٕچ کٲم کٔرٕن، یعنی ییٚمۍ گۄنہٕچ کامہِ کٔر، دیُت گۄڈٕنیتھ۔ فرمووُکھ، یِم لوٗکھ قیامتہٕ کِس صُبحس تام یہِ گۄنہٕچ کٲم کرن، ہُنٛدۍ گۄناہ یِن أمِس تہِ لیکھنہٕ۔ مسجد پاک خٲطرٕ وٲتۍ۔ لہذا مسجد پاک پزیو خاص خیال تھاوُن۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ نبی تاجدار صلی اللہ علیہ وسلم فرمو، یُس میٲنِس ذاتس پٮ۪ٹھ اکھ درود چھُ پران، وۄنۍ کیٛاہ؟ اکھ درود۔ أمِس چھُ پروردگار عالمین 10 رحمژٕ عطا کران۔ کیٛاہ کران؟ بوٗزِو، کیٛاہ کران؟ 10 رحمژٕ چھُس پروردگار عطا کران، 10 گۄناہ چھُس معاف کران، 10 درجات چھُس بلند کران۔ تَلہٕ تھدِ پٔرِو، صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ سر زِ پُر عیٖدی یمن نٮ۪بر کٔری اُمتس رحمتٕچ نظر کٔری۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ یا نبی، چارٕ کر از لاچارن، بستگی کٔرِو گۄناہگارن۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله۔ عرض چھُس بہٕ کران، نبی تاجدار صلی اللہ تعالیٰ علیہ وسلم فرمو، بیٛاکھ جماعت آسہِ قیامتٕکۍ دۄہ۔ بیٛاکھ جماعت آسہِ، بیٛاکھ جماعت آسہِ قیامتٕکۍ دۄہ، یِہِنٛدۍ روے آسن چمکان آفتابٕکۍ پٲٹھۍ۔ بیٛاکھ جماعت آسہِ قیامتٕکۍ دۄہ، یِہِنٛدۍ روے آسن چمکان، یِہِنٛدۍ روے آسن چمکان آفتابٕکۍ پٲٹھۍ۔ فرمو نبی تاجدار، تھدِ پٔرِو حض درود صلی اللہ علیہ وسلم۔ فرمووُکھ فرشتہٕ ونن یِمن، اے لوٗکو، اَسہِ ؤنِو کیٛاہ عمل ٲسوٕ، کیٛاہ عمل ٲسوٕ کٔرمٕژ دُنیاہس اندر؟ تُہنٛدۍ روے چھِ چمکان آفتابٕکۍ پٲٹھۍ۔ سبحان اللہ۔ مبارک تِمن۔ تُہۍ وٕچھِو، ییٚلہِ آفتاب چمکان چھُ، کانٛہہ جاے چھا روزان سۄ ییٚتٮ۪ن نہٕ آفتابٕچ لایٹ واتان؟ نہ حض کِہیٖنۍ۔ سٲلمن چھُنہ چمکاوان آفتاب، لیکن ییٚمِس اِنسانس قیامتُک دۄہ روے آسہِ چمکان آفتابٕکۍ پٲٹھۍ۔ مگر سُہ کر؟ کچھ پانے کے لیے کچھ کھونا بھی پڑتا ہے۔ ہاں؟ ییٚلہِ ژٕ صُبحن یہِ ٹٲٹھ نِندٕر یک طرف ترٛایَکھ، ہاں؟ ییٚلہِ ژےٚ اذان گٔے، الصلاة خیر من النوم۔ ژٕ دَپکھ، آ پوٚز چھُ اذان دِوَن وول وَنان، ہے، نمازٕے ہسا چھِ نِندرِ ہُنٛد کھۄتہٕ بہتر۔ ژٕ ترٛایَکھ بستر یک طرف، ژٕ لاگَکھ وضوٗ کرُن۔ از باسہِ ژےٚ سرد چھُ آب۔ ہے، اتھ ہسا سردے، ہے، بُتھ ہسا سردیو، کھور ہسا سردے آو تہٕ سرد آبہٕ سۭتۍ۔ مگر ییٚلہِ قیامت برپا سپدِ، یہِ روے آسہِ چمکان آفتابٕکۍ پٲٹھۍ۔ سبحان اللہ۔ یہِ آسہِ دُنیاہُک یہِ آرام اَکہِ گٲنٛٹہٕ خٲطرٕ ترٛوومُت۔ چھُنا؟ ییٚلہِ بانگ آسی گٔمٕژ، ژٕ آسکھ صُبحن سُلی ووٚتھمُت۔ ییٚلہِ پیٖسن آسی بانگ گٔمٕژ، ژٕ آسکھ دوٚپمُت، کاربارس منٛز آسکھ یا مُلٲزِم آسکھ، اے، گۄڈٕ چھِ مےٚ نٮ۪ماز ادا کرٕنۍ، اے، گۄڈٕ ہسا چھُ مےٚ یہِ رۄبہٕ سُنٛد قرض نکھٕ والُن۔ ہے رۄب چمکایہِ قیامتٕکۍ دۄہ، نبی تاجدار صلی اللہ علیہ وسلم فرموو، رۄب چمکایہِ قیامتٕکۍ دۄہ روے آفتابٕکۍ پٲٹھۍ۔ یا چھُے رۄب سٕنٛدۍ قرض نکھٕ والنس تہٕ دُنیہکٮ۪ن لوٗکن ہُنٛد قرض نکھٕ والنس منٛز فرق۔ رۄب چھُے دپان، کھٲلۍ نہ کڑٕ دُنیاہس منٛز، نہ قیامتٕکۍ دۄہ کرتھ بہٕ کھٲلۍ۔ پروردگارا، ژٕ کیٛاہ کرکھ؟ دوٚپُن، بہٕ چمکاوے روے آفتابٕکۍ پٲٹھۍ۔ جوانو، کۭتیاہ پیسن چھُکھ استعمال کران؟ ژٕ چھُکھ دپان، بٕتھِس پٮ۪ٹھ گوٚژھُم نہٕ داغ آسُن کینٛہہ۔ میٲنۍ بیٚنہِ، کۭتیاہ میڈِسن چھکھ استعمال کران؟ ژٕ چھکھ دپان، مےٚ گوٚژھ نہٕ بٕتھِس پٮ۪ٹھ کانٛہہ داغ روزُن کینٛہہ، کانٛہہ پھوٚل گوٚژھ نہٕ بٕتھِس پٮ۪ٹھ روزُن کینٛہہ۔ واللہ بہٕ چھُسے ژےٚ ونان، صُبحن وۄتھ سُلہِ سُلہِ، نبی سُنٛد فرمان چھُے، یُس انسان صُبحن سُلہِ سُلہِ وۄتھان چھُ، سُہ نہ چھُ آبہٕ سۭتۍ بُتھ چھلان کینٛہہ، سُہ چھُ نوٗرٕ سۭتۍ بُتھ چھلان۔ ییٚلہِ وۄنۍ بٕتھِس منٛز نوٗرٕے گوٚو، وَن کتہِ روزن داغ؟ ما روزن؟ وَن کتہِ روزن داغ؟ وَن کتہِ روزن بٕتھِس منٛز پھٔلۍ؟ کتہِ پیٚیہِ ژےٚ میڈیکل دُکانس پٮ۪ٹھ گژھُن بار بار؟ اگر ژٕ نبی سٕنٛدِس فرمانس پٮ۪ٹھ عمل کرکھ، بہٕ چھُسے رۄب سُنٛد قسم ہاوان، بہٕ چھُسے رۄب سُنٛد قسم ہاوان، ژٕ وٕچھ چمکی کیٛاہ پانے روے۔ کیٛازِ؟ یہِ چھُ رۄب سُنٛد قرض نکھٕ والنس صفت۔ اگر ژٕ رۄب سُنٛد قرض نکھٕ والکھ، یہِ چھُ رۄب سُنٛد قرض نکھٕ والنس صفت۔ گۄڈٕنیتھ چھُ انسانس روے چمکان پانہٕ۔ ییٚلہِ یہِ گۄناہ، گۄناہ، کنو سۭتۍ تہِ چھُ گژھان گۄناہ، أچھو سۭتۍ تہِ چھُ گژھان گۄناہ، نستہِ سۭتۍ تہِ چھُ گۄناہ گژھان، ٲسہٕ سۭتۍ تہِ چھُ گۄناہ گژھان۔ ییٚلہِ ژےٚ وضوٗ کوٚرُتھ، مۄکلے نا گۄناہ؟ یہِ بُتھ گژھِ نا پانے صاف؟ اتھو سۭتۍ تہِ چھُ گۄناہ گژھان۔ ییٚلہِ ژےٚ وضوٗ کوٚرُتھ، نبی تاجدار صلی اللہ علیہ وسلم فرموو، ییٚلہِ انسان وضوٗ کران چھُ، أمۍ سٕنٛدۍ گۄناہ چھِ یِوان چھلنہٕ۔ کیٛاہ چھِ یِوان؟ ییٚلہِ گۄناہ آے چھلنہٕ، یہِ روٗدا صاف کِنہٕ ناپاک؟ صاف۔ روٗد نا صاف؟ أمِس کیٛاہ کَرِ پروردگار عطا؟ نوٗرٕے کرناو۔ کیٛاہ فرمو نبی تاجدار صلی اللہ علیہ وسلم؟ فرمو، بیٛاکھ جماعت آسہِ قیامتہٕ دۄہ یِہِنٛدۍ روے آسن چمکان آفتابٕکۍ پٲٹھۍ۔ گۄڈٕنِکۍ کیٛاہ آسہِ چمکان؟ تارکن ہٕنٛدۍ پٲٹھۍ۔ دوٚیِم، ترٛیٚیِم آسہِ چمکان آفتاب۔ فرمووُکھ یِمن پرٛژھن فرشتہٕ، اے لوٗکو، اَسہِ ؤنِو نا، تۄہہِ کیٛاہ عمل ٲسوٕ دُنیاہَس اندر کٔرمٕژ؟ دَپان یِم دَپن اورٕ، ؤلِو أسۍ حض وَنو، اَسہِ کیٛاہ عمل ٲس دُنیاہَس اندر کٔرمٕژ۔ اَسہِ اوس آسان بانگہِ برونٛٹھٕے وضوٗ تھوٚومُت کٔرِتھ۔ کیٛاہ؟ بانگہِ برونٛٹھ وضوٗ کٔرِتھ۔ تَوَے یِم دوٚیِم اوس، تِم ٲسۍ دَپان، اَسہِ اوس آسان بانگہِ برونٛٹھ تھوٚومُت وضوٗ کٔرِتھ۔ مگر یہِ ہیوٗ چھُ بیٛاکھ۔ اَسہِ اوس آسان بانگہِ برونٛٹھٕے تھوٚومُت وضوٗ کٔرِتھ۔ أسۍ ٲسۍ دَپان، أسۍ گٔژھ بانگ تہِ مسجد پاکَس منٛزٕے بوزٕنۍ۔ اَسہِ اوس آمُت گۄڈَے وضوٗ کٔرِتھ۔ أسۍ ٲسۍ یہِ آرزوٗ، کر واتہِ اذان، أسۍ بوزو یہِ اذان تہِ مسجد پاکَس اندر۔ لہذا یِمن آسہِ قیامتٕکۍ دۄہ روے چمکان آفتاب۔ کروا کوٗشِش انشاءاللہ الرحمن۔ وٕچھِو، ییٚمِس انسان سُنٛد قیامتٕکۍ دۄہ روے آسہِ نا چمکان زوٗنہِ ہٕنٛدۍ پٲٹھۍ، آفتابٕکۍ پٲٹھۍ، دوٗری باسن نا، یِم چھِ خاص۔ ہاں؟ یِم چھِ خاص، یِم چھِنہٕ عام، یِمن چھَنہٕ عمر ضایع کٔرمٕژ۔ یِمو چھُ رۄب سُنٛد قرض نکھٕ وولمُت۔ نبی تاجدار صلی اللہ علیہ وسلم فرمو، او میانیو یارو، او میانیو جانثارو، ییٚمۍ انسانن اکھ جماعت، کیٛاہ؟ بوٗزِو، بوٗزِو۔ ییٚمۍ انسانن اکھ جماعت، کانٛہہ عذر اوسُس نہٕ کینٛہہ، نہ اوسُس عذر کِہیٖنۍ اوسُس نہٕ، ہنٛگہٕ منٛگَے ژھٕنِن جماعت ترک کٔرِتھ۔ کیٛاہ ژھٕنِن؟ نماز پٔر، مگر جماعت ژھٕنِن ترک کٔرِتھ۔ ہنٛگہٕ تہٕ بیوٗٹھ بانگ تھڑس پٮ۪ٹھ أکِس زَن سٕنٛز غیبت کران۔ بانگ بوٗزُن، سرٛیٚکھ ووٚتھُس کُن۔ فرموو نبی تاجدار صلی اللہ علیہ وسلم، یہِ چھُ پانہٕ مُصیبتن منٛز گژھان گرفتار۔ استغفر اللہ۔ کٔژن؟ کٔژن؟ 12۔ فرمووُکھ، یہِ چھُ 12 مصیبتن منٛز گژھان گرفتار۔ صحابہ کبارو کوٚر عرض، یا رسول اللہ، تھدِ پڑھا ضروٗر، بیٚیہِ پَر محبت سان، صلی اللہ علیہ وسلم۔ فرموو، او میانیو یارو، او میانیو جانثارو، بوٗزِو بہٕ وَنو، ییٖتِس کالس یہِ زِندٕ چھُنہٕ آسان، ییٖتِس کالس چھِ أمِس ترٛےٚ مصیبت آسان۔ کٔژ؟ ترٛےٚ۔ فرمووُکھ، ییٚمہِ ساتن یہِ مران چھُنا، تَمہِ ساتن چھِ ترٛیٚیمِس مصیبت یِوان۔ ییٚلہِ یہِ قبرِ وسان چھُ، أمِس چھِ اَمہِ ساتن ترٛےٚ مصیبت یِوان۔ فرمووُکھ، ییٚلہِ قیامتُک دۄہ واتہِ نا، أمِس یِن تَتہِ تہِ ترٛےٚ مصیبت۔ کیٛاہ یِنَس؟ وَن میانہِ جوانا، کیٛاہ کرنہِ آے یَتھ دُنیاہَس منٛز؟ أسۍ سوٗزۍ پروردگارن ییٚمہِ موٗجوٗب، وما خلقت الجن والانس الا لیعبدون۔ عبادت کرن۔ وۄنۍ نہ چھُے ژےٚ 24 گٲنٛٹن مسجد پاکس منٛز بِہُن، یتھ چھِ ونان عبادت۔ نہ، نہ۔ پانٛژھ نماز یِم چھے پرنہِ، پننِس محلس منٛز چھے نظر دِنۍ، غریٖب چھُ ما چھُ کانٛہہ، أمِس چھا کھٮ۪نہٕ خٲطرٕ کینٛہہ، یہِ چھے عبادت۔ وۄنۍ اگر ژٕ پکیٛاکھ، اگر کٔنۍ آسہِ ژےٚ منٛز روڈس، یہِ تُلکھ اندس کُن، یہِ چھے عبادت۔ اگر وتہِ پککھ نلکہٕ آسہِ فضوٗل، امیُک آب آسہِ فضوٗل خرٕچ گژھان، یہِ کرکھ بنٛد، یہِ تہِ چھے عبادت۔ اگر اعمیٰ آسہِ وتہِ پکان، أمِس کرکھ تھپھ، یہِ تہِ چھے عبادت۔ یہِ تہِ چھے عبادت۔ کیٛاہ فرموو نبی تاجدار صلی اللہ علیہ وسلم، ییٚمۍ اِنسانن زٲنِتھ مٲنِتھ ترٛٲو اکھ نماز۔ کیٛاہ ترٛٲوٕن؟ فرموو، 12 مصیبتن منٛز چھُ یہِ گژھان گرفتار۔ کٔژن؟ ترٛےٚ گٔے یوٚتامَتھ زِندٕ، ترٛےٚ گٔے ییٚمہِ ساتَن مَرِ، ترٛےٚ ییٚمہِ ساتَن قبرِ، ترٛےٚ ٲخرت۔ ٹاٹھۍ نبی، گۄڈٕنِکۍ ترٛےٚ مُصیٖبت کیٛاہ چھِ؟ فرمووُکھ، یہِ کینٛژھا یہِ کاربار کران چھُ، گۄڈٕنیُک مُصیٖبت۔ یہِ کینٛژھا یہِ کاربار کران چھُ، یہِ کینٛژھا یہِ کماوان چھُ، اتھ چھِ گژھان بے برکتی۔ ہے دوستا، چھِ أسۍ 2000، 3000، 4000، 5000 تہِ زینان۔ کیٛاہ دٔلیٖل؟ ہے واتنٕے نہٕ کُنہِ اَندَس، ہے پوشنٕے یا کُنہِ اَندَس۔ کیٛاہ وجہ؟ لیکن ییٚلہِ نہٕ ژےٚ تٔمِس مٲلِکَس پَنُن یہِ ڈٮ۪کہٕ جُکووُتھ، ییٚمۍ ژےٚ یہِ رِزق دیُتُے، کیٛاہ ہَژر چھُ چون کاربار کرنَس؟ کیٛاہ ہَژر چھُ کاربار کرنَس؟ ییٚمۍ پروردگارن ژےٚ رِزق دیُتُے، تٔمِس چھُکھ نہٕ ژٕ پنُن یہِ ڈٮ۪کہٕ جُکاوان کینٛہہ۔ اتھ کمایہِ چھَنہٕ برکت۔ ژھیوٚن زُو عیالس ژھیوٚن۔ قیامتُک دۄہ میلہِ نہٕ کِہیٖنۍ۔ یِم دَپن قیامتُک دۄہ أسۍ زانو تُہۍ۔ فرمووُکھ، یہِ ہسا چھُ تَمہِ نوٗرٕ نِش یِوان محروٗم کرنہٕ۔ توجہ تھٲیِو لگس مےٚ کُن، زُبان نوٗر۔ یہِ ہسا چھُ تَمہِ نوٗرٕ نِش یِوان محروٗم کرنہٕ، یُس نوٗر صالحیٖنن پروردگار عطا کران چھُ۔ یُس نوٗر پروردگار عالمیٖنن عطا کران چھُ صالحیٖنن، تَمہِ نوٗرٕ نِش چھُ یہِ محروٗم یِوان کرنہٕ۔ ییٚلہِ أمۍ نماز پٔر۔ فرمووُکھ ترٛیٚیِم، فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، یِم رۄب سٕنٛدۍ ٹٲٹھۍ بنٛدٕ چھِ، توجہ مےٚ کُن، یِم رۄب سٕنٛدۍ ٹٲٹھۍ بنٛدٕ چھِ آسان، فرمووُکھ، تِہنٛدٮ۪ن دِلن منٛز چھِ أمِس اِنسان سٕنٛز نفرت گژھان۔ یِم رۄب سٕنٛدۍ ٹٲٹھۍ بنٛدٕ چھِ آسان، فرمووُکھ، تِہنٛدٮ۪ن دِلن منٛز چھِ أمِس اِنسان سٕنٛز نفرت گژھان۔ توجہ تھٲیِو۔ اَمہِ پتہٕ کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلم؟ فرمووُکھ، ییٚمہِ ساتہٕ یہِ مران چھُ، ییٚمہِ ساتہٕ یہِ مران، اَمہِ ساتہٕ چھِ أمِس بیٚیہِ ترٛےٚ عذاب، ترٛےٚ مُصیٖبت گژھان۔ فرمووُکھ، ییٚلہِ أمِس ملکُل موت زُو کڑان چھُ، توجہ لگس مےٚ، تُہۍ مہٕ وٕچھِو اورٕ یورٕ۔ فرمووُکھ، ییٚلہِ أمِس ملکُل موت زُو کڑان چھُ، زُو کڑنس منٛز چھُ أمِس ملکُل موت سختی انان۔ کیٛاہ چھُ وَنان؟ سختی چھِ أمِس یِوان۔ یُتُے ہوت نہٕ کینٛہہ۔ بیٛاکھ فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، أمِس چھِ ییٖژاہ تریش لگان، ییٖژاہ تریش لگان۔ اگر یہِ تمام دٔریاوَن سمندرن ہٕنٛز تریش چیٚیہِ اَمہِ ساتہٕ، اگر یہِ تمام سمندرن ہٕنٛز، دٔریاوَن ہٕنٛز تریش چیٚیہِ اَمہِ ساتہٕ، فرموو نبی تاجدار صلی اللہ علیہ وسلم، أمِس چھَنہٕ اَمہِ ساتہٕ تریشٕے ہمان۔ ترٛیٚیِم فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، أمِس چھُ اندیش اَمہِ ساتہٕ، أمِس ہیٚکہِ نہٕ زبٲنۍ پٮ۪ٹھ کلمہٕ کھٔسِتھ، یہِ مَرِ بے ایمان۔ ؤنِو اِنسانو، کیٛاہ کرنہِ آیہِ دُنیاہَس اندر؟ ییٚلہِ ییٚمہِ دُنیا نیرو، تَمہِ ساتہٕ گوٚژھ آسُن زبٲنۍ پٮ۪ٹھ لا الہ الا اللہ محمد رسول اللہ۔ ییٚمۍ اِنسانن 70 ؤری، 60 ؤری ضایع ژھٕنۍ کٔرِتھ، ہوٚتہِ دوٚپُن، بہٕ چھُس مُسلمان، لیکن نیران نیران، لیکن نیران نیران، نیران نیران کھوٚتُس نہٕ زبٲنۍ پٮ۪ٹھ کلمہٕ۔ کیٛاہ کوٚرُن حٲصِل؟ ما کوٚرُن حٲصِل کِہیٖنۍ۔ اَمہِ پتہٕ فرموو نبی رحمت صلی اللہ تعالیٰ علیہ وسلمو، ییٚلہِ یہِ قبرِ وسان چھُ، اَمہِ ساتہٕ چھِ أمِس ترٛےٚ مُصیٖبت یِوان قبرِ منٛز۔ کَتھ منٛز؟ قبرِ منٛز۔ فرموو گۄڈٕنیُک، نکیر و منکر چھِ أمِس سوالات کران سختی سان۔ أمِس چھُ خوف پیوان تِمن ہُنٛد، أمِس چھُنہٕ ہٮ۪کان جواب زبٲنۍ پٮ۪ٹھ کھٔسِتھ کِہیٖنۍ۔ ییٚلہِ نہٕ زانٕے روٗز خۄدایَس سۭتۍ، ییٚلہِ نہٕ زانٕے روٗد پاک چیٖزن سۭتۍ، ییٚلہِ قبرِ منٛز أمِس یِم ملک، یِم چھا پاک کِنہٕ ناپاک؟ پاک چھِنا؟ ملک چھِ پاک۔ ییٚلہِ أمِس پاکس سۭتۍ آسہِ ہا زان، یہِ کھوژِ ہا نہٕ یِمن۔ فرموو، أمِس ہسا چھِ قبرِ منٛز انہِ گوٚٹ زیادٕ گژھان۔ فرموو ترٛیٚیِم، قبر ہسا گژھِ أمِس تنگ۔ کیٛاہ گژھٮ۪س؟ تنگ۔ فرموو، یورٕ چھِ لڑکانۍ تران یتھ اندس، یورٕ تہِ چھِس تران۔ گٔے نو۔ فرموو، قیامتہٕ دۄہ ہسا یِن أمِس ترٛےٚ مُصیٖبت بیٚیہِ کرنہٕ۔ کیٛاہ یِیَس کرنہٕ؟ فرموو، أمِس ہسا یی حساب سختی سان ہٮ۪نہٕ۔ کیٛاہ؟ سختی سان۔ جوانو، یہِ مہ سوٗنٛچِو سا یہِ معموٗلی کتھ۔ حضرت سیدنا جبریل امین علیہ السلام ٲس تھر تھر۔ دوٚپُن، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مےٚ حض ٲس اکھ پریشٲنی۔ میٲنۍ آدم علیہ السلامس نِش چھِ وحی، باقین پیغمبرن نِش چھِ وحی، مگر پریشٲنی حض ٲسٕم، یا رسول اللہ صلی اللہ علیہ وسلم، قیامتٕکہِ دۄہ کیٛاہ کرِ پروردگار؟ ؤنِو، جبریلس آسیا گۄناہ؟ ما۔ فرشتہٕ چھِ گۄناہ نِش پاک۔ ییٚلہِ فرشتن ییٖژاہ فکر آسہِ، اَسہِ کِتھ پٲٹھۍ ہیٚیہِ قیامتٕکہِ دۄہ پروردگار حساب؟ بندس کۭژاہ گژھِ؟ ہاں؟ اَسہِ وَن تہٕ جبریل امین علیہ السلام، یہِ کَمہِ سۭتۍ ژٔلی؟ دوٚپُن، ٹاٹھہِ نبی، ییٚتہِ پٮ۪ٹھ بہٕ چٲنِس بارگاہَس کُن لوٚگُس یِنہِ، تَتہِ پٮ۪ٹھ ژٔلۍ مےٚ سٲلِم پریشٲنی۔ تابعدار چھِ أسۍ نبی تاجدار سٕنٛدِ۔ دوٚیِم فرموو نبی رحمت صلی اللہ تعالیٰ علیہ وسلم، أمِس آسہِ قیامتٕکہِ دۄہ پروردگار ناراض۔ کیٛاہ آسٮ۪س؟ ییٚلہِ أمِس قیامتٕکہِ دۄہ پروردگار ناراض آسہِ، ؤنِو میانیو بزرگو، میانیو جوانو، کیٛاہ کوٚر 80 ؤرین منٛز، 70 ؤرین منٛز، 100 ؤرین منٛز کیٛاہ کوٚر اِنسانن؟ ییٚلہِ ییٚمہِ دُنیا درٛاو، قیامتٕکہِ دۄہ آسٮ۪س رۄب ناراض۔ کیٛاہ کوٚر؟ ہاں؟ فرمو، لاسٹُک مُصیٖبت آسٮ۪س، یہِ آسہِ قیامتُک جہنمُک حقدار۔ لاسٹُک مُصیٖبت آسٮ۪س، یہِ آسہِ جہنمُک حقدار۔ لہذا کوٗشِش کرو انشاءاللہ الرحمن، کوٗشِش کرو انشاءاللہ الرحمن، پنٕنۍ قبر تہِ بناوو اصل، پنُن آخرت تہِ بناوو اصل۔ تی کرو یہِ فرمو پروردگار عالمین، تی کرو یہِ فرمو رسول رحمت صلی اللہ علیہ وسلم، تی کرو یہِ ووٚن شیخ العالم رحمت اللہ تعالی علیہ۔ کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ، کینٛہہ گٔے صاحبو چانے پھیرے، کینٛہہ گٔے زیرِ ہَکہِ گُمرا۔ لہذا تی کرو یہِ ووٚن پروردگار عالمین، واقیموا الصلاۃ، نماز کٔرِو قٲیِم، انشاءاللہ الرحمن کٔرِو مےٚ سۭتۍ وعدٕ، انشاءاللہ الرحمن پرو انشاءاللہ الرحمن پانٛژھ وقت نماز، انشاءاللہ الرحمن۔ ییٚتٮ۪ن چھِ یِمو مرن والٮ۪ن ہٕنٛدِ خٲطرٕ چِٹھۍ سوٗزمٕژ، واریاہَن ناو چھِ ییٚتہِ پٮ۪ٹھ آز، کۭتیاہَن ہُنٛد ناو ہٮ۪مو ییٚتٮ۪ن۔ لہذا سٲلِم کٔڑِو پنٕنۍ اَتھٕ نٮ۪بر، تُہۍ تہِ پننٮ۪ن ارواحن ہٕنٛدِ خٲطرٕ، یِمن ہٕنٛدِ خٲطرٕ چھِ، بیٚیہِ چھُ اَسہِ ییٚتٮ۪ن اَسہِ، یُس اَسہِ زیارت چھِ ییٚتہِ، یُس امام صٲب چھُ جلال الدین، انشاءاللہ الرحمن تِہنٛدِ خٲطرٕ کرو سورہ شفا پرو تٔمۍ سٕنٛدِ خٲطرٕ تہِ، انشاءاللہ الرحمن دپو پروردگار عالمین تٔمِس تہِ شفا بخشہِ۔ افضل ذکر لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، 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 عدد خلقہ وزنة عرشہ ومداد ومداد کلماتہ، لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الرحمن الرحیم۔ مالک یوم الدین۔ ایاک اهدنا الصراط المستقيم، صراط الذين غير المغضوب عليهم ولا الضالين۔ پروردگار عالمین، یِہنٛدِ خٲطرٕ یِم تعلیلات پرنایہِ، پروردگار عالمین تِمن واتناو پنُن ثواب۔ آمین۔ کرن والٮ۪ن ہٕنٛدٮ۪ن ارواحن ثواب۔ منٛگوٕنٮ۪ن ہٕنٛدٮ۪ن ارواحن ثواب۔ یِم شہیٖد گٔے تِمن ثواب۔ یِم آبہٕ بٔسۍ گٔے تِمن ثواب۔ یِم نارٕ بٔسۍ گٔے تِمن ثواب۔ جنت الفردوس کر نصیب۔ جنت المأویٰ کر نصیب۔ جنت الریحان کر نصیب۔ پروردگار عالمین یُس یہِ سورہ شفا پوٚر، پروردگار عالمین امہِ کہِ پاسہٕ آز تمام بیمارن شفا۔ آمین۔ یِم یتھ علاقس منٛز بیمار تِمن شفا۔ آمین۔ یِم سانٮ۪ن گرن منٛز بیمار تِمن شفا۔ آمین۔ یِم وتن پٮ۪ٹھ بیمار تِمن شفا۔ آمین۔ یِم ہسپتالن منٛز بیمار تِمن شفا۔ آمین۔ آمین۔ کرن والٮ۪ن تہِ شفا۔ آمین۔ منٛگوٕنٮ۪ن تہِ شفا۔ آمین۔ بالخصوص ییٚمہِ خٲطرٕ یہِ سورہ شفا پوٚر، پروردگارا تٔمِس تہِ شفا۔ آمین۔ أنٛدرِمٮ۪ن دادٮ۪ن سوزُس أنٛدری شفا۔ آمین۔ نیٚبرِمٮ۪ن دادٮ۪ن سوزُن نیٚبری شفا۔ آمین۔ پروردگار عالمین کاس غم تہٕ پریشٲنی۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ أسۍ چھِ تعلق تھاوان پانہٕ مرکزی ادارے صوت رابعہ سۭتۍ۔ أسۍ چھِ فارغ سپدمٕتۍ 2014 منٛز، 2016 منٛز مولوی فاضل ادارے صوت رابعہ۔ لہذا نگران یُس اتھ چھُ لارس معراج صٲب، تِہُنٛد حُکُم آو فلٲنی جایہِ ہسا چھُ گژھُن۔ لہذا یوٚتَن پیوٚو واتُن ضروٗری، کیٛازِ یوٚتَن زِٹھٮ۪ن ہُنٛد حُکُم آسہِ، توٚتَن چھُ پٮ۪وان واتُن۔ السلام علیکم۔